وٕچھمُت کہِ یِم دۄہ چھِ یِوان پالنہٕ۔ قٕسمت گوٚمُت بیدار کہِ یَتھ اندر چھِ تشریٖف تھٲوِتھ حضرت بابائے ہردِ ریٖشی عرف حضرت شیخ العالمو فرموو، نفس چھُے جنگلُک اکھ زولُے، نہ نیرس پٔٹ نہ کٔڑۍ زولُے۔ ییٚمۍ وۄنۍ کٔڑِتھ اوٚن گجہِ زولُے، تٔمی شریعت محمدی پولُے۔ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ ناظرین محترم، تۄہہِ چھا پتہ بزمِ تواریٖخ سُہ اکھ نشست یُس أسۍ تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران چھِ، یَتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ، یِم تہِ صوٗفی گُنمات چھِ، یِم تہِ سٲنۍ وٲلی کاملین چھِ، تِہنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ، تِہنٛز نصیحت تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران بزمِ تواریٖخ پروگرامس اندر۔ کہِ 20ہِم نشست ہٮ۪تھ تۄہہِ سارنٕے دوستن وَژھِ وٲنٛجہِ استقبال کران۔ تہٕ وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلع اننت ناگس منٛز، تہٕ ییٚتہِ زن وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر معروٗف ولی کاملین موجوٗد چھِ زیارت شریٖف جناب بابا ہردٕ ریٖشی عرف ریشہٕ مول کہِ ناوٕ سۭتۍ، یُس سٮ۪ٹھاہ وٕنکیٚس تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان۔ یِمن سۭتۍ کرو أسۍ کتھ تہٕ زانو ییٚمہِ زیارت شریٖف کہِ حوالہٕ کیٛاہ توٲریٖخ چھِ، سۄ زانو أسۍ یِمن نِش۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ۔ مےٚ چھُ ناو مولانا رمیٖز حیدری، مُبلغ ادارہ تحقیقات اسلامی۔ حال چھِ أسۍ حض مُبلغ مرکزی جامع مسجد اسلام آباد۔ بِلکُل حض۔ تہٕ جناب، تۄہہِ سۭتۍ سپدیو اَسہِ مُلاقات۔ آز چھِ أسۍ بِلکُل موجوٗد یُس زَن وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر معروٗف شخصیت، یِم زَن سٲنۍ ولی کاملین بُزرگ چھِ۔ أسۍ چھِ وٕنکیٚس موجوٗد بِلکُل ضلع اننت ناگ کِس زیارت شریٖفَس پٮ۪ٹھ، یُس زَن عرف چھِ ریشہٕ مول، تِہنٛدِس زیارت شریٖفَس پٮ۪ٹھ موجوٗد۔ تہٕ آز جمعہ کِس موقعس پٮ۪ٹھ سپدیو تۄہہِ سۭتۍ مُلاقات۔ تہٕ تۄہہِ نِش یژھو زانُن یِہٕنٛز کیٛاہ توٲریٖخ، چوٗنٛکہِ واریاہ لُکھ چھِ زانان تہِ۔